النار"، کہِ ٲخری عشرٕ چھُ اِنسانَس خٲطرٕ جہنم نِش خلاصی ہُنٛد ذٔریعہٕ۔ اور یہِ چھُ سُے ترٛیٚیِم عشرٕ یَتھ متعلق أسۍ ہمیشہ فکر مند چھِ آسان، بلکہِ ایمان والٮ۪ن ہُنٛد رجحان چھُ اَمہِ طور پر بنان کہِ پیغمبر دو جہاں صلی اللہ علیہ وسلمو چھُ ییٚتھۍ ٲخری عشرس منٛز اعتکاف کوٚرمُت اور مسلسل فرمووُکھ 10 ؤرین اعتکاف، یعنی مکۃ المکرمہ پٮ۪ٹھ مدینہ طیبہس کُن ییٚمہِ ساتہٕ ہجرت کٔرٕکھ، مسلسل کوٚرُکھ اعتکاف اور اَکہِ ؤریُک اعتکاف پھُٹ اَکہِ سفرٕ کہِ وجہ سۭتۍ سن 8 ہجریس منٛز۔ لیکن ییٚمہِ ساتہٕ پتہٕ پیغمبر علیہ الصلوۃ والسلامن ہُنٛد وصالُک ؤری اوس، یعنی ییٚمہِ دُنیا منٛز تشریف نِنُک ؤری اوس، تَمہِ ؤری کوٚرُکھ دۄن عشرن مسلسل اعتکاف۔ یہِ اوس اَتھ کُن اِشارٕ کہِ زندگی منٛز یُس اَکہِ ؤریُک اعتکاف چھُ پھُٹمُت، تہٕ تَمِچ قضا کٔرٕکھ پتہٕ ٲخری ؤریَس منٛز۔ اور رِوایتَن منٛز چھُ میلان کہِ حضرت عبداللہ ابن عمر رضی اللہ عنہ فرماوان، "كان رسول الله صلى الله عليه وسلم يعتكف العشر الأواخر من رمضان"، کہِ حضرت رسول اللہ صلی اللہ علیہ وسلم ٲسۍ ہمیشہ رمضان کِس ٲخری عشرس منٛز، یعنی ٲخری 10 دۄہن اعتکاف فرماوان۔ اور حضرت ابن عباس رضی اللہ عنہ فرماوان کہِ پیغمبر علیہ الصلوۃ والسلام فرمو صحابن سۭتۍ گۄڈٕنِکِس عشرس منٛز تہِ اعتکاف، دوٚیمِس عشرس منٛز تہِ اعتکاف، اور امہِ پتن تُرکی خیمہ منٛز کوٚرُکھ پنُن سرِ مبارک نٮ۪بر۔ صحابہ کٔرِکھ متوجہ، فرمووُکھ، مےٚ ژھٲنٛجاے شب قدر گۄڈٕنِکِس عشرس منٛز، پتہٕ دوٚیمِس عشرس منٛز۔ شب قدر آے نہٕ یِمن دۄن عشرن منٛز لبنہٕ کینٛہہ، اور امہِ موٗجوٗب کٔرِو تُہۍ وۄنۍ ٲخری عشرُک اعتکاف۔ اور امہِ پتہٕ فرمووُکھ کہِ سۄ رات آیہِ مےٚ ہاونہٕ، تمہِ دۄہ صبحہٕ ییٚمہِ ساتہٕ بہٕ ووٚتھُس، ؤتھۍ پیغمبر علیہ الصلوۃ والسلام پیشانہِ مبارکس پٮ۪ٹھ اوس أدٕر میٚژ ہِش لٲرِتھ۔ فرمووُکھ، أتھۍ رٲژ منٛز ہسا اوس شب قدر۔ راوی بیان کران، اتھ رٲژ منٛز اوس چوٗنٛکہِ روٗد پیوٚمُت اور چھتُک انتظام اوس نہٕ تیُتھ آسان کینٛہہ، اس لیے یُس سُہ روٗد پشپیو، یعنی ووج ووٚتھ، اور تمہِ کہِ وجہ سۭتۍ یہِ زٔمیٖن گٔے أدٕر، تِمٕے نِشانات ٲسۍ پیغمبر علیہ الصلوۃ والسلام پیشانی مبارکس منٛز۔ یہِ رات کۄس ٲس؟ فرمووُکھ، یہِ رات ٲس 21مہِ رمضانٕچ رات۔ گویا کہِ تَتھ منٛز ووٚنُکھ یہِ چیٖز کہِ 21مہِ رمضان ہسا ٲس یِہُس شب قدر۔ شب قدرس متعلق چونکہ یہِ اعتکاف چھُ اَمی موٗجوٗب کرنہٕ تہِ یِوان کہِ شب قدر گژھِ لبنہٕ یِنۍ، اور اس لیے آو وننہٕ کہِ طاق شبن ہُنٛد اہتمام تہِ کٔرِو، اور أتھۍ خٲطرٕ چھُ مسلسل اعتکاف تہِ یِوان کرنہٕ۔ حضرت ابن عباس رضی اللہ عنہ بیان کران کہِ پیغمبر علیہ الصلوۃ والسلام فرمو، یُس انسان کٲنٛسہِ بندٕ سٕنٛدِس حاجتس خٲطرٕ جدوجہد کران، کوٗشش کران، اللہ پاک چھُ تٔمِس 10 ؤرین ہُنٛد اعتکافُک ثواب لیکھان۔ اور پتہٕ فرمو، اعتکاف کیٛاہ چھُ؟ اعتکاف فرمو، یُس انسان خداے سٕنٛز رضا خٲطرٕ اعتکاف کرِ، اور اللہ پاک چھُ أمِس ترٛےٚ خندق دوٗر کران جہنم نِش۔ اَکہِ خندقُک مقدار کوٚرُکھ بیان، زٔمیٖن و آسمانس درمیان یُس جگہ چھُ، یُس خلا چھُ، سُہ چھُ اَکہِ خندقُک مقدار۔ اور یہِ فرمووُکھ، اَکہِ دۄہُک اعتکاف یُس کرِ، سُہ گژھِ ترٛےٚ خندق دوٗر اَمہِ جہنم نِش۔ یُس وۄنۍ مسلسل 10 دۄہن وۄنۍ اعتکاف کرِ اور خداے سٕنٛدِس درس پٮ۪ٹھ سوالی بٔنِتھ چھُ، بہٕ چھُس فقیٖر آمُت، اور اللہ پاک کرِ ضروٗر أمِس بندس یا بندی عطا۔ اعتکافٕکۍ چھِکھ لیکھمٕتۍ ترٛےٚ قٕسم۔ نمبر 1، وٲجِب اعتکاف۔ وٲجِب اعتکاف گوٚو سُہ کہِ یُس اِنسانن کانٛہہ نظر مانہِ کہِ اگر مےٚ یہِ کٲم گٔے، اَمہِ پتہٕ کرٕ بہٕ 10 دۄہن ہُنٛد اعتکاف، اور پتہٕ سۄ کٲم سپدے، 10 دۄہن ہُنٛد اعتکاف چھُ أمِس پٮ۪ٹھ لٲزِم۔ نمبر 2 فرمووُکھ سُنت اعتکاف، یُس اکثر و بیشتر أسۍ رمضان کِس ٲخری عشرس منٛز کران چھِ، یہِ چھُ سُنت اعتکاف آسان۔ اور ترٛیٚیِم چیٖز فرمووُکھ مستحب اعتکاف، سُہ چھُ ایمان وول ییٖتِس کالس تہِ مسجد پاکس منٛز بیوٗٹھ، اگر سُہ اعتکافٕچ نیت کرِ، سُہ منٹ اور تِم سیکنڈ، سُہ گھنٹہٕ چھُ یِوان اعتکافس منٛز لیکھنہٕ۔ دۄن اعتکافن خٲطرٕ چھُ روزٕ تھاوُن لٲزمن۔ مثلاً، یُس انسان وٲجب اعتکاف کران آسہِ، تس خٲطرٕ چھُ لٲزم تہٕ ضروٗری کہِ روزٕ تھاوِ اور امہِ پتہٕ کرِ اعتکاف۔ اور یِتھے کٔنٮ۪تھ سُنت اعتکاف یُس کران آسہِ، اکھ انسان دپہِ، بہٕ چھُس دُہلہِ کھاو تہٕ وَلہٕ بہٕ کرٕ اعتکاف، سُہ چلہِ نہٕ کینٛہہ۔ اعتکافس خٲطرٕ چھُ لازم ملزوم چیٖز روزٕ تھاوٕنۍ ضروٗری۔ اس لیے ایمان والٮ۪ن پزِ اعتکاف کرُن پننہِ زندگی منٛز۔ کیٛاہ پتہ چھُ آیندہ مِلے موقعہٕ نہ مِلے موقعہٕ۔ پیغمبر علیہ الصلوۃ والسلام متعلق چھُ یِوان کہِ حضرت رسول اللہ صلی اللہ علیہ وسلم ہُنٛد ییٚمہِ ساتہٕ ٲخری عشرٕ رمضانُک دٲخل گژھِ، عجیٖب کیفیت ٲس گژھان۔ شد مئزره وأيقظ أهله۔ حضرت عائشہ صدیقہ رضی اللہ عنہا بیان کران کہِ پنُن اہل و عیال ٲسۍ، تِمن تہِ ٲسۍ بیدٲری ہٕنٛز ترغیب دِوان کہِ تُہۍ تہِ روٗزِو ہُشار، اعتکاف کٔرِو، رب شب بیدٲری کٔرِو۔ وشد مئزره، کمر بستہ ٲسۍ گژھان، عبادتُک ماحول اوس الگٕے بنان، عبادت ٲسۍ خوٗب کران، پروردگارس ٲسۍ منٛگ منٛگ کران۔ اس لیے انسانس پزِ زندگی منٛز، پننہِ زندگی منٛز کم از کم اکہِ پھِرِ اعتکاف کرُن۔ اور یہِ چھِ تِژھٕے ہِش مثال کہِ اکھ صاحب چھُ، سُہ آو روزِ محشرس منٛز اننہٕ، تٔمۍ سُنٛد یُس یہِ نمازِ ہُنٛد چیپٹر اوس، یہِ تہِ اوس مُکمل، روزن ہُنٛد چیپٹر اوس، یہِ تہِ اوس مُکمل، حجُک چیپٹر اوس، یہِ تہِ اوس مُکمل، زکاتُک چیپٹر اوس، یہِ تہِ اوس مُکمل۔ مگر ییٚلہِ وٕچھُکھ، تٔمۍ سٕنٛدٮ۪ن خانو منٛز اکھ خانہٕ چھُ خٲلی، تتھ چھُ ٹِک لگٲیِتھ، ضرب لگٲیِتھ، کرٛاس لگٲیِتھ، کہِ سُہ چھُ اعتکافُک خانہٕ۔ کوتاہ افسوس گژھِ انسانس کہِ 40 ؤری، 50 ؤری، 70 ؤری، 60 ؤری، 90 ؤری مِلے مےٚ عمر اور مےٚ ہیوٚک نہٕ زندگی منٛز اَکہِ پھِرِ اعتکاف کٔرِتھ کینٛہہ۔ کوتاہ افسوس گژھِ انسانس۔ اس لیے کوٗشِش چھِ کران کہِ یِمن فرصت آسہِ، بلکہِ فرصت کیٛاہ، اتھ خٲطرٕ چھِ فرصت ضروٗری کرٕنۍ۔ دُنیاہس منٛز، کائناتس منٛز ٲس اکٕے ذات، یِمن متعلق اللہ پاکن فرمو، "ان لک فی النہار سبحا طویلا"۔ یا رسول اللہ، تُہۍ چھِو آسان دۄہس واریاہ آوریر۔ پوٗرٕ اُمتٕچ، کُل عالمن ہٕنٛز فکر آس پیغمبر علیہ الصلوۃ والسلامن آسان، لیکن تو پتہٕ تہِ کوٚرُکھ نہٕ پننہِ زندگی منٛز زٕہٕے تہِ ناگاہ اعتکاف۔ اور یہِ کوٚرُکھ اُمتس ترغیب کہِ آوریر باوجوٗد تہِ گژھِ انسان نیک اعمالن منٛز سبقت کرُن۔ روٗد سوال کہِ اعتکاف کرنس منٛز چھِ بعض مرتبہ أسۍ کٲشِرۍ واریاہ خوف محسوٗس کران۔ اَسہِ آو برونٛہہ کالہِ پٮ۪ٹھ وننہٕ کہِ مسجد پاکس منٛز چھِ جِنات آسان، ہُہ چھُ آسان، یہِ چھُ آسان، کٕہٕنۍ پرواے چھُنہٕ، کٕہٕنۍ جِن تہِ چھُنہٕ آسان، کانٛہہ پریشٲنی چھَنہٕ۔ اور انسان ہیٚکہِ اصل پٲٹھۍ کھٮ۪تھ چٮ۪تھ، آرام تہِ کٔرِتھ، آرامُک ضروٗرت آسہِ تہٕ آرام تہِ ہیٚکہِ کٔرِتھ، مطالعہ ہیٚکہِ کٔرِتھ۔ اور وۄنۍ چھُ یاد تھاوُن کہِ مفسدات اعتکاف کٕم کٕم چیٖز چھِ، یعنی اعتکاف کٕمو چیٖزو سۭتۍ چھُ فٲسد گژھان، پھُٹان چھُ۔ فرمووُکھ، انسانس چھِ زٕ ضروٗرت آسان، أکِس چھِ وَنان شرعی ضروٗرت، بیٛاکھ چھِ طبعی ضروٗرت۔ طبعی ضروٗرت مثلاً پیشاب، پاخانہ، استنجا وغیرہ، یا غسل جنابت گوٚو وٲجِب، تہٕ اَمہِ پتہٕ چھُ مسجد پاک منٛز نیرُن، اَتھ چھِ وَنان طبعی ضروٗرت۔ اور طبعی ضروٗرتس منٛز چھُ چوٗنٛکہِ کھٮ۪ن چٮ۪ن تہِ یِوان، مگر یہِ طبعی ضروٗرت یۄس انسان مسجد پاکس منٛز ہیٚکہِ کٔرِتھ، سُہ گژھِ مسجد پاکسٕے منٛز کرُن۔ مثلاً کھٮ۪تھ ہیٚکہِ یہِ، یہِ چھِ طبعی ضروٗرت، یہِ ہیٚکہِ مسجد پاکس منٛز کھٮ۪تھ۔ أمِس چھِ اَتھٕ پھٕٹراوٕنۍ تہٕ یہِ پھٕٹرایہِ أتھی اَتھٕ تہِ۔ کُلی آسٮ۪س کَرٕنۍ تہٕ أتھی نِنٮ۪سَن، تَشنٲر نِنٮ۪سا، کیٛاہ نِنٮ۪سا، تہٕ أتھی کَرِ یہِ سٲرٕے ضروٗرت پوٗرٕ۔ اَتھ خٲطرٕ نیرِ نہٕ یہِ حمامَس منٛز تہِ اَتھٕ چھَلنہِ کینٛہہ۔ اگر حمامَس منٛز اَتھٕ چھَلنہِ درٛاو تہٕ اعتکاف پھُٹ۔ اور شرعی ضروٗرت چھِ یہِ چیٖز کہِ اَتھ مسجد پاکَس منٛز چھُنہٕ جمعہ سپدان کینٛہہ، تہٕ أمِس چھُ جمعہ کِس اہتمامَس منٛز ضروٗر نیرُن تَتھ مسجد منٛز، یَتھ مسجد پاکَس منٛز جمعہ قٲیِم آسہِ۔ یہِ چھِ شرعی ضروٗرت۔ اور بیٚیہِ فرمووُکھ، طبعی ضروٗرتس منٛز چھُ یہِ چیٖز یِوان کہِ اگر کُنہِ ساتہٕ ناگہٲنی آفت کینٛہہ آو، مثلاً اللہ پاک بچٲیِن، مسجد پاکس گوٚو کانٛہہ کُنہِ نارُک حٲدثہٕ آو پیش، تہٕ اَمہِ وقتہٕ ہیٚکہِ یہِ فوراً نیٖرِتھ، بیٚیِس مسجد کُن ہیٚکہِ منتقل گٔژھِتھ، اعتکافس منٛز گٔے نہٕ کانٛہہ فرق کینٛہہ۔ اور بلا ضروٗرت چھُنہٕ مسجد پاک منٛز نٮ۪بر نیرُن کینٛہہ، بلکہِ تھۄکھ ترٛاونہِ تہِ چھُنہٕ نٮ۪بر نیرُن مسجد پاک منٛز کینٛہہ۔ پنٕنۍ سارے ضروٗریات چھِ أتی، تھۄکہٕ دٲنۍ ہیٚکہِ تھٲیِتھ اَتٮ۪س یہِ۔ پَلو چھِ أمِس چینج کَرٕنۍ تہٕ أتھی کَرِ۔ ہاں، اگر غسلِ جنابت أمِس پیش آو، تَتھ خٲطرٕ ہیٚکہِ یہِ مسجد پاک منٛز ضروٗر نٮ۪بر نیٖرِتھ۔ تہٕ یِم ٲسۍ کینٛہہ اعتکافٕکۍ مسٲیِل۔ اور مستوٗراتن، خاص طور مستوٗراتن منٛز تہِ چوٗنٛکہِ آیہِ دِن چھُ رُجحان بڑان الحمدللہ، کہِ مستوٗرات تہِ چھِ وۄنۍ اعتکافس کُن راغب سپدیمژٕ۔ تِم کتہِ کرن پنُن اعتکاف؟ فرمووُکھ، تِم کرن پننِس گرٕ کِس خاص کُنہِ کمرس منٛز، تتھ منٛز بناین اعتکافٕچ جگہ، یعنی سُہ پردٕ ہیوٗ گنڈن، تٔتھۍ منٛز یکسویی سان کرن اللہ پاک سٕنٛز عبادت۔ اور بعض مرتبہ چھِ سانہِ ماجہِ یا عمر رسیدہ خواتین گرس منٛز آسان، یِمن شُرٮ۪ن سۭتۍ لگاو تہِ چھُ واریاہ زیادٕ آسان، بچہِ بیوٗٹھ نہٕ نانہِ بغٲر کینٛہہ، مٔمی بغٲر کینٛہہ، تہٕ تتھ چھِ گُنجٲیش کہِ اگر بچہِ کُنہِ ساتہٕ ضد کرِ، بہٕ گژھٕ نانی نِشن یا دادی نِشن یا مٔمی نِشن، تتھ چھُنہٕ کانٛہہ پرواے کینٛہہ، سُہ ہیٚکہِ پننہِ ماجہِ نِشن گٔژھِتھ۔ روٗد سوال کہِ اعتکافس منٛز چھِ چوٗنٛکہِ خواتین، یِمن منٛز چھُ آسان ڈر تھوڑا زیادَے پہن، اکیلا پن چھِ یِم کمرس منٛز محسوٗس کران، تہٕ تتھ صوٗرتس منٛز کیٛاہ؟ ہاں، بالکل، یہِ ہیٚکہِ کٲنٛسہِ بٔچی، نۄشہِ یا کورِ تتٮ۪س پانس نِش تھٲوِتھ، تتھ منٛز تمہِ سۭتۍ یی نہٕ اعتکافس منٛز کانٛہہ فرقا کینٛہہ۔ اور کوٗشش چھِ کرٕنۍ کہِ عباداتن ہُنٛد ماحول چھُ اتھ منٛز بناوُن، دعا چھِ کرٕنۍ، قرآن مجیدٕچ تلاوت چھِ کرٕنۍ، اگر مُمکِن سپدِ تہٕ مکمل قرآن مجید چھُ یِمن ٲخری 10 دۄہن منٛز کوٗشش چھِ کرٕنۍ مکمل قرآن مجید گژھِ میانہِ ذٔریعہٕ گژھُن۔ اور راتس منٛز چھِ عبادتن ہُنٛد ماحول بناوُن۔ اور وۄنۍ چھُ اکھ اہم مسلہٕ یہِ کہِ یِمن مسجدن منٛز بیت الخلوک انتظام چھُنہٕ آسان، بیت الخلا انتظام چھُنہٕ آسان کینٛہہ، تتہِ چھِ اکثر بیشتر سٲنۍ حضرات پریشان گژھان کہِ اتھ خٲطرٕ کرو کیٛاہ۔ اگر قریبس منٛز کانٛہہ مکان وول بیت الخلا دروازٕ تھایہِ اتھ خٲطرٕ ییٚلہِ نہٕ اجازت عامہ دی اعتکاف کرن والٮ۪ن خٲطرٕ، تہٕ تتھ خٲطرٕ چھِ سہوٗلت کہِ اتہِ کرو پنٕنۍ ضروٗریات پوٗرٕ۔ اور مسجدن منٛز چوٗنٛکہِ وضوٗہُک انتظام چھُ آسان، اگر نہٕ وۄنۍ اوس تہِ انتظام، تیٚلہِ چھُ أتھۍ باتھ روٗمس منٛز وضوٗ ہن تہِ کرُن، اتھ آسہِ متصل باتھ روٗم تہِ، تہٕ تمہِ وقتہٕ چھِ وضوٗہٕچ ضروٗرت تہِ پوٗرٕ کرٕنۍ، استنجا ہٕنٛز ضروٗرت تہِ پوٗرٕ کرٕنۍ۔ بیٛاکھ اکھ مسلہٕ چھُ درپیش یِوان، سُہ چھُ یہِ کہِ بعض مرتبہ چھِ مرد حضرات ییٚمہِ ساتہٕ اعتکافس منٛز بیوٗٹھ تہٕ تِہنٛدِس گرس منٛز چھُنہٕ کٕہٕنۍ تہِ سُہ آسان یُس صاحب ییٚمِس بتہٕ نِیہِ ہے یا آس پڑوسس منٛز کانٛہہ گوٚو نہٕ تیار تہِ بتہٕ نِنہٕ خٲطرٕ، تتھ صوٗرتس منٛز چھِ یہِ گُنجٲیش اور یہِ اجازت کہِ یہِ صاحب نیرِ مغرب بعد مسجد پاک منٛز نٮ۪بر اور گرس منٛز گژھِ کھٮ۪ن چٮ۪ن نِش فوراً فارغ اور امہِ پتن نیرِ مسجد پاکس کُن، بیٚیہِ کرِ رُخ مسجد پاکس کُن، مسجد پاکس منٛز گژھِ دٲخل، اعتکافس منٛز پیٚیہِ نہٕ کانٛہہ اثر کینٛہہ۔ اکثر و بیشتر آو وٕچھنہٕ کینٛہہ حضرات چھِ آسان تماکِکۍ عٲدی یا بیٖڑی چٮ۪نٕکۍ عٲدی، تتھ صوٗرتس منٛز کینٛہہ بیٖڑی چٮ۪نہٕ خٲطرٕ، سگریٹ چٮ۪نہٕ خٲطرٕ نیرِ نہٕ یہِ مستقل مسجد منٛز نٮ۪بر کینٛہہ، امہِ سۭتۍ ہیٚکہِ اعتکافس اثر پیٚتھ۔ ہاں، اگر أمِس سۭتۍ آو قضایہِ حاجت، یعنی پیشابٕچ ضروٗرت پیٚیَس، تتھ صوٗرتس منٛز ہیٚکہِ یہِ سۄ ضروٗرت تہِ پوٗرٕ کٔرِتھ۔ تہٕ یِم ٲسۍ اعتکافٕکۍ کینٛہہ چند اہم مسٲیِل، تہٕ اتھ پٮ۪ٹھ چھُ غور تہِ کرُن اور کوٗشش چھِ کرٕنۍ انشاءاللہ کہِ اگر نہٕ زندگی بھر اعتکاف کوٚر، یِہُس کرو ارادٕ مکمل، چوٗنٛکہِ زندگی پتہ چھا یِیا دُبارٕ میلیا نہ میلیا، کۭتیاہ صاحب ٲسۍ تِم یِم پَرُس ؤریَس اَسہِ سۭتۍ ٲسۍ، یِہُس چھِنہٕ اَسہِ منٛز کینٛہہ۔ اور اَسہِ سارنٕے چھُ تیار روزُن، انشاءاللہ کرو یِتھ کٔنۍ أسۍ رمضان مبارکُک روزن ہُنٛد اہتمام، قرآن بوزنُک اہتمام، بوزناونُک اہتمام کوٚر، تِتھَے کٔنۍ کرو انشاءاللہ اعتکاف کرنٕچ کوٗشش تہِ۔ اللہ تعالیٰ دِیِن تۄہہِ تہِ مےٚ تہِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.